ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم کہِ اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ ٲسِو تُہۍ سٲری وارٕ کارٕ، اللہ تعالیٰ تھٲینو سلامت۔ ٲٹھمہِ جمٲژ باپتھ کٲشرِ کِتابہِ ہُنٛد سبق یُس أسۍ پران چھِ، یَتھ ناو چھُ پالیٖتھیٖن۔ ییٚمۍ وٕنکیٚنَس سورُے ماحول پرٛٮ۪تھ جایہِ خراب کوٚرمُت چھُ تہٕ سٲنِس أنٛدۍ پٔکِس منٛز آلوٗدٕ کرنُک بوٚڑ وجہ چھُ اَمی پالیٖتھیٖنُک۔ یہِ چھُ ٲٹھمہِ جمٲژ ہٕنٛدِ کِتابہِ ہُنٛد، کٲشرِ کِتابہِ ہُنٛد سبق تہٕ اَمیُک بیٛاکھ حصہٕ کرٕ بہٕ پیش۔ اُمید چھم کہِ تُہۍ تھٲیِو سبقس کُن توجہ، بہٕ پرٕ۔ تہِ زن گوٚو سون آب، یُس بٮ۪مارن ٹھیٖک تہٕ نِندرِ ہتٮ۪ن وُزناوان اوس، چھُ وۄنۍ تیوٗت آلوٗدٕ گوٚمُت زِ یہِ چھُ اَرٮ۪ن دَرٮ۪ن بٮ۪مار کران، تِکیازِ اَسہِ ییٚتہِ کُنہِ کانٛہہ گنٛدگی، مٕکریار یا بدرو یا پالیٖتھیٖن اَتھِ چھُ یِوان، أسۍ چھِ أتھۍ آبَس منٛز دٲرِتھ دِوان تہٕ سورُے آب تیوٗت آلوٗدٕ بناوان زِ اَمہِ سۭتۍ چھُ سٲنِس ماحولَس تہٕ صحتَس سخ زکھ واتان۔ یعنی أسۍ یِم اللہ تعالیٰ ہن اِنسان مخلوٗقاتو منٛز ساروِیو کھۄتہٕ تھزر تہٕ بجر اوسُس دیُتمُت، تھوٚد مقام اوسُس دیُتمُت، أسۍ ٲسِس حُکمران بنٲومٕتۍ باقین مخلوٗقن ہٕنٛدۍ، بیٚیہِ اوسُس سونٛچ تہٕ سمجھ دیُتمُت۔ یہِ سونٛچ تہٕ سمجھ، یہِ اشرفیت اکھ یک طرف ترٲوِتھ لوگ اَسہِ ماحولس ددارٕ واتناوُن۔ اَسہِ کوٚر یہِ ماحول آلوٗدٕ۔ اَسہِ کٔر پننہِ خۄد غرضی مۄکھٕ باقین پٮ۪ٹھ ظُلم۔ سُہ گوٚو یِتھ پٲٹھۍ زِ یُس آب سون صاف تہٕ پاک اوس، یہِ گوٚو آلوٗدٕ۔ یہِ اوس سٲنِس جسمس تراوتھ دِوان، بٮ۪مارن اوس ٹھیٖک کران تہٕ نِندرِ ہتٮ۪ن اوس وُزناوان۔ یِہوٚے آب چھُ وۄنۍ اَرٮ۪ن دَرٮ۪ن بٮ۪مار کران۔ وجہ کیٛاہ چھُ؟ وجہ سٲنۍ خۄد غرضی۔ أسۍ چھِنہٕ یِمن چیٖزن سَنان کینٛہہ تہِ۔ اَسہِ یُس کانٛہہ گنٛدگی اَتھِ لگان چھُ، سُہ چھِ أسۍ اَتھ آبَس منٛز دٲرِتھ دِوان، چاہے مُکریار ٲسِن یا بدرو ٲسِن۔ ییٚلہِ کٲنٛسہِ وَنان چھِ، "بدرو کیٛازِ ترٛٲوٕتھ؟" تٔمِس چھُ تورٕ شرارت کھسان۔ تٔمِس چھُ باسان، یہِ پَنُن یہِ بدرو ترٛاونٕچ مُفت جاے تہٕ صحیح جاے یِہوٚے کۄلَے یا یہِ آب، یَپٲرۍ یہِ آب پَکان چھُ۔ تہٕ أسۍ چھِ سورُے یہِ آب آلوٗدٕ بنٲیِتھ پننہِ پانہٕ خٲطرٕ زورٕ مُصیٖبتٕکۍ کھۄڈ کھنان۔ تہٕ ییٚمہِ سۭتۍ یہِ سون صحتس سخ زکھ واتان چھُ تہٕ صحت گوٚو مُتٲثِر، زانٕے گژھِ اِنسان سٕنٛز زندگی چھُنہٕ پتہٕ کانٛہہ شوٗب۔ یہِ اوس أزیُک سبق تہٕ وَسلام۔